السلام علیکم ناظرین حضرات، زان پروگرام ہیتھ چھِ أسۍ تنویر مقبول تہٕ فاروق پرنگی حٲضِر۔ تۄہہِ سارنٕے ہُنٛد چھُ زان پروگرامس منٛز خٲر مقدم۔ زندگی چھے دۄن سۄکھنن کٔرِتھ میُل، رٲضۍ سپدیو عالمے مۄختارِ کُل۔ جٔرِتھ مۄکھتے زٲلۍ وانکن بالکل، رٲضۍ سپدیو عالمے مۄختارِ کُل۔ یُتھ معنہِ سوو تہٕ وزن دار کلام ونن وول شٲعر تہٕ فقیٖر حبی وِجپاری چھِ أزِکۍ سٲنۍ مہمان۔ ناظرین، تۄہہِ چھِ خبرٕے زِ زان پروگرامس منٛز چھِ أسۍ شٲعرس متعلق کم زیادٕ زان دِوان، تاکہِ دوٗر دراز علاقن تام واتہِ تٔمۍ سٕنٛز زان۔ حبیب چھنہٕ محتاج تعارف کینٛہہ۔ یِمن چھِ اکھ کِتاب تہِ، ییٚمیُک ناو چھُ لولہٕ مشل۔ تہٕ یِم کمہِ نوعیتٕکۍ شٲعر چھِ، یِمن سۭتۍ کرو أسۍ آز اتھ متعلق کتھ تہٕ بیٚیہِ وٕچھو یِمو کِتھ کٔنۍ چھِ پنٕنۍ زندگی گُزٲرمٕژ۔ تہٕ یِم کتھٕ نٔنراونہٕ خٲطرٕ چھُ میون ساتھی بیتاب، تہٕ بہٕ دِمہٕ مایِک فاروق صٲبسٕے، یِمے کرن پننہِ آیہِ دٔسلاب۔ فاروق صٲب، کٔرِو شروع۔ آبہٕ سۭتۍ زر زرات، آبہٕ سۭتۍ کاینات، آبہٕ سۭتۍ من چھُ شاد، آبہٕ سۭتۍ تن حیات۔ زان پروگرام وٕچھن وٲلۍ ناظرین کٔرتن سانہِ طرفہٕ مایہِ بوٚرُت تہٕ دِلہٕ سان سلام قبول۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زان پروگرام کِس أزکِس مُلاقاتس منٛز چھُ سون مہمان جناب حاجی فقیٖر حبی حبیب وِجپاری صٲب۔ حبی حبیب وِجپاری صٲب، تُہُنٛد چھُ زان پروگرامس منٛز خٲر مقدم۔ أسۍ چھِ تۄہہِ وژھِ وٲنٛجہِ تہٕ دِلہٕ سان خۄش آوے کران۔ تہٕ حبیب صٲب، کتہِ حظ چھِو زامٕتۍ تہٕ پرٛتھیمٕتۍ؟ دیٖتو پنٕنۍ زان، ناظریٖن تہِ بوزن تہٕ أسۍ تہِ بوزو۔ بسم اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ مےٚ چھُ عرف حبی تہٕ حبیب اللہ گنایی حاجی۔ زامُت چھُس وِجپارِ 1954 منٛز۔ بابس اوسُم ناو عبدالاحد گنایی۔ اہن حظ۔ تہٕ ماجہِ اوسُم ناو جانا۔ اہن حظ۔ گوٚو، تُہۍ چھِو ییٚتی وِجپارِس منٛز پرٛتھیمٕتۍ۔ بِلکُل حظ، اَوا، اَوا۔ زِندگی ہُنٛد سفر کیُتھ روٗد تہٕ یہِ ؤنۍتو ناظریٖنَن حظ۔ السلام علیکم حاضرین و ناظرین۔ میون زندگی ہُنٛد سفر روٗد بڑٕ خۄشگوار، بِلکُل اصل۔ حالانکہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ بہٕ زاس، پننِس ماجہِ زاس، تَمہِ ساتہٕ اوس غُربت واریاہ۔ لوٗکھ ٲسۍ واریاہ غریٖب ٲسۍ لوٗکھ تَمہِ ساتہٕ، مگر أسۍ ٲسۍ فقیٖر رَچھِ ہٕنٛدی۔ میٲنِس بابَس تہٕ ماجہِ چھُنہٕ اوسمُت گۄڈٕ اولاد کِہیٖنۍ، پَتہٕ چھُ اوسمُت سون فقیٖر اَکھ یِوان، سُہ اوس سورُک، تٔمِس اوس غنی صٲب ناو حضرت۔ یہِ چھا سوڈُر کِنہٕ سورُر؟ نہ، سولُر، سولُر، گاندربل سولُر۔ بِلکُل۔ حضرت، یہِ ہا یہِ میانہِ بابن تہٕ ماجہِ کوٚرنَس زارٕ پار، دوٚپہَس، اَسہِ دِتہٕ کینٛژھا درایہِ حضرت اللہ، اَسہِ چھُنہٕ نیٚچوٗ کِہیٖنۍ۔ دوٚپُن، بہٕ ہا دِمَے، مگر پَتہٕ چھُے ژےٚ واپَس سُہ دیُن۔ اچھا، بہٕ کَرٕ خۄدایَس زارٕ پار۔ بِلکُل، آ۔ کیٛازِ تِم چھِنہ یِم فنا فی اللہ مُقامٕکۍ، یِم چھِ آسان سٮ۪ٹھاہ واریاہ۔ وٕچھ، مُقام چھِ زٕ ژور، فنا فی رسول چھُ، فنا فی شیخ چھُ، فنا فی اللہ چھُ اور بقا باللہ چھُ۔ یہِ چھِ سٮ۪ٹھاہ جان رٕژ کَتھ، یِم یِمَن مُقامَن پٮ۪ٹھ پَکان تہٕ پَتہٕ چھِ تِم باوان پنٛنٮ۪ن طٲلبَن۔ بہرحال، تہٕ دوٚپمَس یِمو، اَدٕ حظ، أسۍ حظ دِمَے ژےٚ پَتہٕ واپسٕے، پَرواے نہ چھُ کینٛہہ۔ بہرحال، بہٕ زاس 1954 منٛز، یہِ اوس 1953 نِش اَسہِ۔ تہٕ 6 ؤری گٔے، لگ بگ 60 منٛز آو فقیٖر ژھانٛڈنہِ۔ اہن حظ۔ 5-7 ؤری پَتہٕ۔ آ، لگ بگ 6 ؤری۔ کٲم کار۔ آ، بہٕ وَنہٕ نہٕ کٲم کار۔ یِم سٲنۍ ٲسۍ، أسۍ چھِ زٔمیٖندار اصلی۔ میون باب اوس زٔمیٖندار، اَسہِ اوس بُڈبب، تٔمِس اوس ناو غلام رسول گنایی ناو۔ تٔمۍ اوس یہِ گرِ پٮ۪ٹھ اوٚنمُت میون باب، یہِ اوس ڈانگر پورِ، سوپرٕ ڈانگر پوریُک۔ اہن حظ۔ تِمن اوس زٔمیٖن تہِ آسان سٮ۪ٹھاہ، یِمن میٲنِس بُڈببس اوس۔ آ۔ پتہٕ لوٚگ سُہ میون باب أتھۍ زٔمیٖندٲری سۭتۍ کرنہِ اورٕ یور، تہٕ یہِ ہا یہِ، تٔمِس ٲسۍ ہاہر زٕ ترٛےٚ، تِم ٲسۍ الگٕے پتہٕ درٛامٕتۍ۔ حضرت، مےٚ چھِ یہِ کَتھ وَنان، ییٚمہِ ساتہٕ فقیٖر آو، تٔمۍ نیوٗنَس بہٕ شاہ گُنٛڈ تانٮ۪تھ واتنوونَس، کیٛازِ یِمو دوٚپ ہَس ہے، أمۍ دوٚپنَکھ، تُہۍ چھُو مےٚ سۭتۍ لفظ واپَس دیُن یہِ۔ یِمو تُجہِ ہَس کرٛٮ۪کھ، دوٚپہَس ہے، اگر دیُتُکھ واپَس کیٛازِ چھُکھ نِوان؟ میون موج آیَس، أمۍ کوٚرنَس زارٕ پار، دوٚپنَس، دِ تیٚلہِ شرٛاکھ، تیٚلہِ کَرو زٕ حِصہٕ، ییٚلہِ نہٕ دِکھ۔ اوٚڑ گٔے ژےٚ تہٕ اوٚڑ گوٚو مےٚ۔ بہرحال، اَتہِ ٲسۍ گامٕکۍ جان زِٹھۍ زیٖٹھۍ اَصٕل، تِم گٔے فقیٖرَس کوٚرُکھ زارٕ پار۔ شاہ گنٛڈ گٔژھ پَتہٕ پَتہٕ۔ تَتہِ ووٚنُن میٲنِس بابَس، دوٚپنَس، "ژٕ چھُکھا تیار؟" تٔمۍ دوٚپنَس، "بہٕ چھُس تیار۔" رٮ۪تھٕے گٔے تہٕ تِم گُزرے پَتہٕ۔ تہٕ مےٚ پیوٚو پَتہٕ تھوڑا مُصیٖبت تہِ یہِ، کیٛازِ لۄکُٹ اوسُس، تَمہِ ساتہٕ شعوٗر کیٛاہ کَرٕ ہا۔ موج ٲسٕم الگ، مام ٲسۍ، تِم ٲسۍ الگ درٛامٕتۍ سٲری۔ وۄنۍ اوس اَسہِ زٔمیٖن ٹُکرٕ، تَتھ ٲس یہِ موج میٲنۍ، مطلب، کَرناوان، ترٛاوان أکِس بیٚکِس لاگُن تہٕ پَکان ٲسۍ یِتھَے پٲٹھۍ۔ مےٚ اوس ٹھوٗل کۄکُر ہُہ یہِ وغیرہ، تہٕ تٔمۍ پَرنونَس بہٕ أمۍ ماجہِ، ترٛوونَس پَتہٕ سکوٗل۔ کوٗتاہ تام پوٚروٕ تۄہہِ؟ ہاں؟ پوٚروٕ کوٗتاہ؟ مےٚ حظ پوٚر تقریٖباً پانٛژھ شےٚ جمٲژ حظ پَرِ۔ آ، مگر اَسہِ ٲس خۄدایَن یٲری کٔرمٕژ اَتھ منٛز۔ یا مےٚ اوس روزان یاد تہِ اَصٕل، بیٚیہِ اوس مےٚ لیکھا پَڑھا تہِ گژھان اَصٕل۔ کیٛازِ بہٕ اوسُس اَکھ اَولَے فقیٖرٕے، تہٕ بہٕ اوسُس گژھان، مطلب، ییٚمہِ ساتہٕ بہٕ سکوٗل ترٛووُکھ، اَتہِ اوس محمد صٲبِ کھار شاہ گُنٛڈُک۔ بہٕ اوسُس وَنان کہِ اَمہِ ساتہٕ لیکھان کہِ تٔمۍ ہوو مےٚ اَتھٕ سۭتۍ، دوٚپُن، "تان کر دم۔" تام اوس وَنان، تٔمِس اوس تَمہِ ساتہٕ بِچارَس اوس بٮ۪مار تَمہِ ساتہٕ محمد کھار، بَڑٕ رُت تھدِ قٕسمُک، تٔمِس کیٛاہ اوس تٔمِس یِہوٚے محمد کھار یُس شٲعر اوس۔ یُس شٲعر اوس، آ، یُس شٲعر۔ اچھا، حبیب صٲب، یَتھ شٲعری کُن کِتھ پٲٹھۍ گوٚو تُہۍ؟ کۭتیٛاہ وٲنٛسہِ ٲسِو تُہۍ تَمہِ ساتہٕ تقریٖباً، یُتھُے تۄہہِ گۄڈٕنیُک کلام حظ لیوٗکھوُ؟ بہٕ ہسا 17، 18 وُہُر ییٚمہِ ساتہٕ مےٚ گۄڈٕنیُک کلام ووٚن گۄڈٕنیتھ۔ مگر اوس مےٚ 12 وُہٕرۍ پٮ۪ٹھٕے، مطلب، گژھان یہِ سُر سُر، مطلب، أنٛدروٗنی گٕنٛگ گٕنٛگ اوس مےٚ گژھان 12 وُہٕرۍ پٮ۪ٹھٕے۔ اہن حظ۔ تہٕ حضرت یہِ آیہِ۔ مگر بہٕ اوسُس نہٕ ژَکہِ پانہٕ بوزان یہِ گٮ۪وُن وٮ۪وُن گۄڈٕنیتھ کینٛہہ، مےٚ اوس کھرٲنی یہِ گۄڈٕ، پوٚزُے وَنَے بہٕ۔ کیٛازِ پَزر گوٚو پَزرٕے خۄداے سُنٛد نبی سُنٛد۔ ییٚمہِ ساتہٕ أسۍ چھِ نٮ۪بر تہِ گٔمٕتۍ واریاہَس کالَس، بنگلہ دیش اوسُس بہٕ، مطلب، بہٕ اوسُس فقیٖرَس نِش گژھان۔ گۄڈٕ اوسُس گژھان حض صٲب، حض پَتہٕ فقیٖر عبدالاحد، احد صٲبَس نِش، احد بابَس نِش۔ سوپورُک۔ آو۔ تِمو کٔر کٲم، تِمو سوٗزہَس بہٕ نٮ۪بر۔ یہِ چھِ زیٖٹھ دٔلیٖل، اَتھ کیٛاہ گوٚو، کیٛاہ بَنیو، کیٛاہ گوٚو، تَتھ لَگہِ ٹایم واریاہ۔ بہرحال، بہٕ آس 41 دۄہ گُزرٲوِتھ بیٚیہِ واپَس اورٕ۔ ییٚمہِ یور نیوٗنَس، تٔمی اوٚننَس بیٚیہِ واپَس اورٕ۔ آو۔ تِمو ووٚن مےٚ تَتہِ، دوٚپُکھ، "چون پیٖر ہسا چھُ کٔشیٖرِ اَندَر۔" تِمو ؤنۍ مےٚ کَتھ، مگر تِمو دوٚپ، "کٔشیٖرِ اَندَر چھُ آسان سرینگرَس منٛز چون پیٖر، یُس ژٕ کَتھ اَصلی ؤنی۔" بہرحال، بہٕ کَتہِ ژھانٛڈان، سرینگر چھُ یوٗتاہ بوٚڑ۔ بہٕ گوٚوُس بٮ۪مار، اللہ تعالیٰ چھُ پانَے رُت کَران۔ بہٕ گوٚوُس بٮ۪مار تہٕ بہٕ گوٚوُس صُبُر۔ یِمَن دۄہَن اوس حالکُے بَنیومُت یہِ، گۄڈٕنیُک مٔنزِل تہِ اوس نہٕ وُنہِ پوٗرٕ گوٚمُت کِہیٖنۍ۔ أسۍ ٲسۍ یَتھ قٲلیٖن کارَس سۭتۍ، یہِ اوس قٲلیٖن کار بہٕ کَران۔ مےٚ ٲسۍ واریاہ لوٗم، مےٚ ٲسۍ 300-400 لوٗم ٲسۍ چَلان۔ یہِ کٔر خۄدایَن ہنٛگہٕ منٛگَے یٲری یہِ مےٚ۔ اہن حظ۔ بہرحال، تہٕ بہٕ گوٚوُس وۄستَس نِش، یَس بہٕ مال اوسُس ترٛاوان۔ تٔمۍ ووٚن مےٚ تَتہِ، دوٚپُن، "ژٕ کیٛازِ یِتھُے یوت، ژٕ کیٛازِ وۄشلان، خٲرٕے چھا؟" مےٚ دوٚپ، "بہٕ ہسا چھُس بٮ۪مار۔" دوٚپُن، "پیٖر چھُے اَندَر، کوٹھرِ منٛز۔" بہٕ ییٚلہِ بابَس نِش ژاس، أمِس اوس ناو عبدالاحد، اوس أمِس تہِ ناو یہِ۔ یہِ کَتہِ اوس بسان؟ یِم، صُبُر۔ آ، یہِ اوس واریاہ دوٗر، مگر تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، یہِ کَتیُک اوس، کیٛازِ یِم کَتھٕ چھِ راز، یِم کَتھٕ۔ بہرحال، تہٕ تٔمِس کٔر مےٚ سلام، ییٚلہِ بہٕ أمِس نِش ژاس، أمۍ کوٚر نہٕ مےٚ گۄڈٕ وعلیکم سلام پانٛژَن شٮ۪ن مِنٹَن کِہیٖنۍ۔ بہٕ چھُس یَپٲرۍ دَپان، مےٚ چھُ گژھُن ہسپتال، تَتہِ یِن ڈاکٹر پَتہٕ، تِم نیرَن، مےٚ یی نہٕ کانٛہہ فٲیدَے پَتہٕ۔ بہرحال، تہٕ وٕچھُن مےٚ کُن، دوٚپُن، "گوٚبُر کَتہِ چھُ آسان؟" مےٚ دوٚپُس، "بہٕ حظ چھُس حاجِن نزدیٖک آسان، تَتھ چھِ وِجہِ پارہ وَنان۔" دوٚپُن، "اَوٕ زانہٕ۔" بیٚیہِ کھٮ۪ن، کیٛازِ یہِ اوس قطب ضلعے بارہمولہَس، أمِس ٲس واریاہ کٲم، یہِ اوس آوُر گژھان کٲفی۔ آو۔ بیٚیہِ آو یہِ 5، 8، 10 مِنٹہِ بعد مےٚ کُن، دوٚپُن، "ژےٚ چھُے کوٚرمُت نیتھٕر کِنہٕ وُنہِ کَرنَے چھُے؟" اچھا۔ مےٚ دوٚپمَس، "مےٚ حظ چھُ وُنہِ کَرنَے، کیٛازِ مےٚ ٲس نہٕ وُنہِ زٮ۪و بَنیمٕژ کِہیٖنۍ، مےٚ اوسُکھ نہٕ وُنہِ دیُتمُت کِہیٖنۍ، بہٕ اوسُس وُنہِ یِہوٚے پھیران یِہوٚے۔" دوٚپُن، "تیٚلہِ گوٚژھ نا کَرُن۔" مےٚ دوٚپُس، "حضرت، بہٕ حظ کَرٕ تیٚلہِ ژےٚ سۭتۍ۔" دوٚپُن، "اَدٕ بسم اللہ، بہٕ چھُسے ژےٚ پرٛاران۔" اچھا۔ بہرحال، أمۍ ؤنۍ مےٚ کَتھ۔ دوٚپنم، بہٕ چھُسے یِتھ پٲٹھۍ بَنیو تۄہہِ یہِ رہبر۔ بِلکُل، آ۔ یہِ اوس ٹاکنہِ بیٚہوان۔ اہن حظ، یہِ اوس ٹاکنہِ بیٚہوان أکِس جایہِ، تِمن اوس حبیب ڈارے ناو۔ مےٚ پیوٚو أمِس دۄیہِ ترٛیٚیہِ پھِرِ توٗرۍ گژھُن، کیٛازِ کَتھ اوسُم وَنان۔ یَپٲرۍ أمۍ ووٚن مےٚ، دوٚپُن، "بہٕ چھُس ترٛٮ۪نٕے رٮ۪تَن زِندٕ، ترٛیٚیہِ رٮ۪تۍ نیرَے بہٕ۔" اچھا۔ مےٚ دوٚپمَس، "تیٚلہِ کیٛاہ فٲیدٕ چھُ؟" دوٚپُن، "ژےٚ سَمکھَے بہٕ پَتہٕ بیٚیہِ۔" کیٛازِ یِمَن چھُ خۄداے سُنٛد طاقت آسان۔ تِمو ووٚن مےٚ، "بہٕ سَمکھَے ژےٚ بیٚیہِ ترٛیٚیہِ رٮ۪تۍ أمۍ بابَن۔" تہٕ مےٚ دوٚپمَس، "ژٕ کَتہِ سَمکھَکھ؟" دوٚپُن، "ژےٚ ووٚنمَے مےٚ بہٕ سَمکھَے ژےٚ ترٛیٚیہِ رٮ۪تۍ، مےٚ چھُ گژھُن یور اسلام آباد، مےٚ چھِ تَتہِ ڈیوٹی، مگر بہٕ ہسا موٗدُس فی الحال۔ ژےٚ سَمکھَے پَتہٕ بہٕ، یَتھ روٗپَس منٛز آسَے نہٕ کینٛہہ، بہٕ آسَے بیٚکِس روٗپَس منٛز۔" بہرحال، شبِ برات ٲس، شبِ قدر ٲس، راتَس اوسُس شبَس۔ حضرت، اَتہِ ٲسۍ واریاہ، تہٕ بہٕ آس اور سحر کھیٚنۍ، مےٚ وٕچھ خواب، بہٕ روٚٹہس ژورو نفرو۔ تہٕ اتھ کِتابہِ چھِ لیکھِتھ، پوٚرُم کلمے سوٚرُم با در دل یقین، زیر زبر پیش تشدید کوٚرُم تلقین، لا یہ جزم آیے ولا دعا لین۔ یہِ چھُس بہٕ وَنان فی الحال أتنَسٕے، یُس بہٕ خواب چھُس وٕچھان۔ کیٛازِ یِم ژور نفر چھِ مےٚ کران اَتھ تشریح، اَتھ قرآنِ مجیدس، یہِ تہِ کر آو، یہِ کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو۔ یِمو دِژ مےٚ اکھ آیت اکھ، دوٚپُکھ، یہِ ہسا گژھِ سانہِ طرفہٕ سُہ نسخہٕ، یہِ کماو سا ژٕ۔ اچھا۔ بہٕ درٛاس صُبحس، ووٚن نہ ژھوٚٹُے ژھوٚٹُے وَنو، بہٕ درٛاس صُبحس، ووتُس سڑکہِ پٮ۪ٹھ، ماجہِ ووٚنُم، دوٚپُن، آز سَمکھی ژےٚ پیٖر۔ اورٕ اوس نفر یِوان، سُہ اوس کاراکوٗلی سوٗٹھا بوٗٹھا لٲگِتھ پَکان اورٕ۔ بہٕ گوٚوُس تٔمِس، مےٚ کٔر تٔمِس سلام، السلام علیکم۔ أمۍ کوٚر وعلیکم، دوٚپُن، حُبیا، یُس ہُمو ژورو نفرو اَتھ کَتھ ژےٚ ؤنۍ ہا یَوٕ، سُہ لٲجتھا ژےٚ کَرٕنۍ؟ مےٚ دوٚپُس، نہ حظ، وُنہِ لٲجِم نہٕ کَرٕنۍ کِہیٖنۍ۔ دوٚپُن، چون پیٖر چھُس بہٕ، مگر 50 ؤرِین روزَے سۭتۍ۔ ؤنۍ زَن کٲنٛسے، بہٕ چھُس قُطب ضلعے بارہمولہَس۔ یِم زَن ؤنۍ زَن ژٕ کٲنٛسے۔ یہِ بَنے ژےٚ دوٚیِم۔ یہِ بَنیو مےٚ دوٚیِم، آ۔ نہ، یہِ چھُ ہُے، أمۍ ووٚن نہ، بہٕ سَمکھے ژےٚ بدل روٗپَس منٛز۔ بِلکُل، بِلکُل۔ پیٖر چھُ اَکُے۔ گوٚو تیٚلہِ چھُ یِہوٚے آمُت دوٚیمِس۔ پیٖر چھُ اَکُے، آ، پیٖر چھُ اَکُے۔ پیٖر چھُنہٕ دوٚیِم کینٛہہ۔ صحیح۔ بہرحال، أمۍ کٔر مےٚ اَتھَس تھپھ تہٕ نیوٗنَس أکِس گَرٕ سُنٛد۔ تَتہِ ؤنۍ أمۍ مےٚ کَتھ، دوٚپُن، ژھۄپہٕ کٔرۍ زِ، ؤنۍ زِ نہٕ کٲنٛسے، یہِ کینٛژھا مےٚ نِش علم چھی، یہِ بَرَے بہٕ سٲلِم ژےٚ۔ حالانکہ ژےٚ بوٚرہے علم یَوٕ، قرآنِ مجیٖد بوٚرُکھ مےٚ، مطلب، سیٖنَس منٛز یِمو ژورو نفرو۔ تِم ٲسۍ تھٔدۍ ژور نفر، تِم ہٮ۪کو نہٕ ؤنِتھ تِم کٕم ٲسۍ تِم ژور نفر۔ بہرحال، اَتہِ اورٕ گوٚو یہِ، اَتہِ اورٕ یہِ اوس بوزان سَکھ بٲتھ۔ وُنہِ ٲس نہٕ مےٚ شٲعری گٔمٕژ، بہٕ اوسُس نہٕ وُنہِ بٲتھ بوزان کِہیٖنۍ، وۄنۍ مو شٲعری کُنَن۔ بہٕ اوسُس کۄپوارِ اورٕ آس، مےٚ ٲس ماروتی کھسٕنۍ، ییٚتہِ ٲس نہٕ کٲنٛسہِ گٲڑۍ، تۄہہِ چھُو لگ بگ پتہ، ییٚلہِ زَن مےٚ گٲڑۍ ٲس، ییٚتہِ سۄنوارِ منٛز تہِ ٲس نہٕ کٲنٛسے، کٲنٛسے ٲس نہٕ توٚتام، ییٚلہِ مےٚ ماروتی ٲس، کیٛازِ بہٕ اوسُس تھوٚد کار کران۔ بہرحال، بہٕ آس اورٕ، أمِس ٲسۍ طٲلب 10، 20 بِہِتھ پانَس برونٛہہ کَنہِ، مےٚ دوٚپمَکھ، یہِ بکواس کٔرِو بنٛد۔ أمۍ وول پانَے اَتھ سُچ، أمِس اوس سید محمد سید ناو، چھٲنٛدِل گۄنہِ گامٕکۍ ٲسۍ تِم۔ چلان چھِ ٹھیٖک؟ تہٕ أمۍ وول پانَے اَتھ سُچ تہٕ مےٚ کٔرٕن نظر، دوٚپُن، أسۍ چھا وَنان، أسۍ چھا بکواس بوزان؟ مگر یہِ رُٹیو مےٚ اَتھ کَتھِ ہٮ۪تھٕے، أسۍ چھا بوزان، أسۍ چھا بوزان۔ یہِ شٲعری بہٕ اوسُس اوٚتام وٕنہِ یِتھ پٲٹھۍ نٔنۍ پٲٹھۍ گژھان کِہیٖنۍ۔ بہرحال، بس بہٕ حظ وَنَے اَکھ کَتھ، مےٚ چھُ زہر کھیوٚن، ییٚلہِ نہٕ مےٚ ژٕ بخشَکھ، تیٚلہِ کھٮ۪مہٕ بہٕ زہرٕے تہٕ بہٕ مۄکلاو پَنُن پان۔ دوٚپُن، نہ، زہر کیٛازِ کھٮ۪کھ؟ زہر چھُنہٕ کھیوٚن، واتُن چھُ۔ مےٚ دوٚپمَس، تیٚلہِ وَنہٕ ہے کَتھ اَکھ۔ دوٚپُن، وَن تہٕ کیٛاہ چھُے وَنُن؟ مےٚ دوٚپمَس، یا گژھٕ بہٕ پانہٕ لیکھُن، یا گژھٕ بہٕ پانہٕ وٕچھُن کینٛہہ۔ مےٚ آو اَتٮ۪تھ اَکھ مِصرا اَکھ، فِدا کوٚرمَس جان من تن، وٕچھِتھ سیٖرَس بہٕ گوٚوُس حٲرتن۔ یہِ خاک باد آب نش آب آتش نار، رٔلِتھ آبَس سۭتۍ کوٚرُن گُفتار۔ رٔلِتھ آبَس سۭتۍ کوٚرُن گُفتار۔ کیٛاہ تہِ ووٚن مےٚ اَتنَس، چھَس بارگاہ آیتن، فِدا کوٚرمُت جان من تن۔ یہِ چھُ مےٚ اَتُے ووٚنمُت بیٚیہِ۔ حالانکہ یہِ چھُ کِتابہِ منٛز لیکھِتھ، ٹھیٖک پٲٹھۍ آو۔ تِمو ووٚن مےٚ کینٛہہ ٹایم گوٚو، دوٚپُکھ، اَسہِ چھُ نیرُن وۄنۍ۔ وَنو ژھُٹرٲیتھٕے، اَسہِ چھُ نیرُن، ژٕ گٔژھۍ توٗرۍ۔ چھٲنٛدِل وٲنۍ گام۔ مےٚ اوس بیٛاکھ ساتھِ اکھ سۭتۍ۔ یِتھ پٲٹھۍ گوٚو تۄہہِ شٲعری ہُنٛد آغاز۔ أتی گوٚو شٲعری آغاز، آ، أتی گوٚو شٲعری۔ وُنہِ درٛاو نہٕ نوٚن کِہیٖنۍ، وُنہِ نیرِ نہ نوٚن اصلی۔ اہن حظ۔ مطلب، وُنہِ چھُنہ دیٖدار کَرُن۔ یَس تہِ دیٖدار بَنہِ، وٕچھ سا، بہٕ وَنَے، قرآنِ مجیٖد چھُ، اِنسان چھُ یور آمُت۔ یَس نہٕ دیٖدار خۄداے سُنٛد، نبی سُنٛد بَنہِ، سُہ کوٚت آو یور یَتھ دُنیاہَس؟ یَس نہٕ تَگہِ حٲصِل یا نبی حٲصِل کَرُن یا خۄدا حٲصِل کَرُن۔ بِلکُل۔ مطلب، بہٕ چھُس پانٛژھ ٹایم نٮ۪ماز پَران، تہجد پَران، تسبیح نٮ۪ماز پَران، وغٲرٕ پَران، یعنی میون یہِ بیڈ یَتھ پٮ۪ٹھ بہٕ شۄنٛگِتھ چھُس راتھ، زانہِ سۭتۍ تَتھ چھُنہٕ دِوان بہٕ سوکھا کِہیٖنۍ، حالانکہ بہٕ چھُس بٮ۪مار تہِ۔ بہرحال، بہٕ کھوٚتُس تور، دوٚپُن، مےٚ چھُ نیرُن۔ مےٚ ووٚن أمِس وَدان وَدان، مےٚ دوٚپُس، بابا، مےٚ چھِ بیٚیہِ رٲن کَرُن کانٛہہ۔ دوٚپُن، نہ، نہ، ژےٚ چھی نہٕ وۄنۍ رٲنۍ کَرٕنۍ۔ اچھا۔ وۄنۍ چھی نہٕ ژےٚ رٲنۍ کَرٕنۍ۔ البتہٕ عیش مقام ٲسۍ فی ؤری گژھان، تَتہِ ٲسۍ بنڈارٕ کَران۔ بیٚیہِ چھِ ژےٚ کَتھ اَکھ روٗزمٕژ، سُہ وٕنی سُے بَب، سُہ کَتھ۔ سُہ کِتھ کٔنۍ آیہِ وَننہٕ پَتہٕ، تٔمۍ کِتھ کٔنۍ ووٚن سُہ پَتہٕ آو۔ اچھا۔ بہرحال، اورٕ ووٚتھُس بہٕ۔ 8-10 دۄہ گٔے وغٲر، بہٕ گوس بٮ۪مار واریاہ زیادٕ پَہَن۔ نِمو بَچو دوٚپ خۄرشیٖد صٲبَن، ڈاکٹر صٲب چھُ نذیٖر احمد، تٔمِس ناو فیاض صٲب، أمۍ دوٚپ، أسۍ نِمو ژٕ بَبَس نِش، خبر ژےٚ ما گٔیے غلطی کینٛہہ، بَنان چھُ۔ ژٕ گوٚکھ بٮ۪مار، تَوَے یوٗتاہ۔ مےٚ دوٚپ، مےٚ نہ چھَنہٕ یِتھ پٲٹھۍ، مےٚ ژھُن کار تہِ ترٛٲوِتھ، سٲلِم کُن ترٛٲوِتھ۔ مےٚ نہ چھَنہٕ یِتھ پٲٹھۍ غلطی کِہیٖنۍ، البتہٕ خبر مےٚ حظ چھُ بیٚیہِ ذٔریعہٕ بیٚکِس منزلَس منٛز بہٕ گژھُن۔ اہن۔ مےٚ حظ چھُ گژھُن بیٚکِس منزلَس منٛز، تہٕ تُہۍ نِیِو مےٚ بَبَس نِش۔ بہرحال أسۍ گٔے تور، چھٲنٛدِل وٲنۍ گام، تٔمِس اوس مطلب، یُس بُڈِ بَب اوس، سُہ اوس سٮ۪ٹھاہ تھدِ قٕسمُک عٲلی شان نفر، تٔمِس اوس علی صٲب ناو۔ أسۍ گٔے تٔمۍ سٕنٛدِس مقبرس نِش گوس بہٕ، مےٚ کٔر تٔمِس سلام تہٕ مےٚ گوٚو کنہٕ مٔنٛزۍ یہِ آلو گوٚمُت، ژٕ گژھ أمیٖر سُنٛد، کیٛازِ یِمن اوس کُبریا سلسلہٕ۔ یِمن اوس کُبریا سلسلہٕ، آ۔ مگر مےٚ ووٚن یِمن بچن، مےٚ ہسا چھُ کھسُن، اَسہِ چھِ 8-10 نفر سۭتۍ، اَسہِ چھُ گژھُن أمیٖر سُنٛد۔ بہرحال کھٔتۍ اَتہِ پٮ۪ٹھ آس بہٕ جناب غوث پاک سُنٛد، اَتہِ پٮ۪ٹھ جناب نقشبند صٲب، اَتہِ پٮ۪ٹھ کھٔتۍ سلطان سُنٛد۔ سلطان سُنٛد ییٚلہِ وٲتۍ أسۍ، اوٚتام چھُنہٕ مےٚ وۄنۍ طاقت کِہیٖنۍ، بہٕ چھُس دَپان، بہٕ ہٮ۪کہٕ نہٕ اَتھ ہیٚرِ کھٔسِتھ کِہیٖنۍ۔ مےٚ آو یِہوٚے مِصرا بیٚیہِ اَتہِ۔ ہیٚرِ چانہِ کھسنٕچ چھُم معراج، شہنشاہِ کشمیر چھُو سرتاج، قلمِ نوٗرِ چھی زیرِ در، سلطان میانیو مُژرم بر۔ بہرحال ییٚمہِ ساتہٕ یہِ کتھ ؤنۍ مےٚ، مےٚ گوٚو بالکل زن چھُ مےٚ عرشسٕے کھسُن۔ یہِ بہٕ اوسُس، یعنی یِژھ گٔے نظر مۄکٕج، بہٕ چھُس واریاہ کینٛہہ وٕچھان، بہٕ دَپان، یہِ کیٛاہ گوٚو مےٚ؟ سُہ ہٮ۪کتھ تہِ آیہِ برابر وغٲرٕ آیہِ۔ وٲتۍ أسۍ، اَتہِ پٮ۪ٹھ گٔے أسۍ درگاہ۔ درگاہ ٲسۍ ہاوان دیٖدار شاید۔ لُکھ ٲسۍ وٕچھان اورٕ یورٕ۔ مےٚ ووٚن اَتہِ بیٚیہِ مِصرٕ، پَس کر حیاتَس بیٚیہِ معجزن، بن کافر سن اسرارن۔ کافر بنُن چھُ سٮ۪ٹھاہ دشوار۔ کھارِ ژۄلہٕ گۄڈٕ دز پانہٕ در نار، مگر دزنُک معنی چھِ نِش عاشقن۔ سُہ دزُن چھُ الگٕے۔ تہٕ حضرت اَتہِ پٮ۪ٹھ گٔے أسۍ۔ نہ، اَتھ کٔرِو گۄڈٕ وضاحت۔ وٕچھ حظ، بہٕ وَنَے اَکھ، اگر أسۍ کَرو نا زیادٕ، گژھِ زیادٕ یہِ واریاہ پَتہٕ تہِ، کیٛازِ پَتہٕ چھُ گژھان مُشکِل۔ تۄہہِ چھُو باقٕے کٲم تہِ، اللہ تعالیٰ کٔرِنو عمرِ برکت، بیٚیہِ گٔژھِو پَتہٕ وٲتِو پرٛٮ۪تھ کٲنٛسہِ نِش۔ اگر یہِ وَنو اَتہِ کیٛاہ گوٚو، اَتہِ کیٛاہ بَنیو۔ اچھا، یُس تۄہہِ لیکھوٕ۔ اَوا۔ سُہ بوزہا۔ یِہوٚے وَنَے بہٕ ژےٚ، یِہوٚے وَنَے بہٕ۔ أسۍ وٲتۍ کالہٕ گَرٕ، أسۍ وٲتۍ لگ بگ کالہٕ 12 بَجہِ کالہٕ، کیٛازِ یِمو دوٚپ اَپٲرۍ ژٕ ہسا وٲتۍ زِ میٖر صٲبُن، تُلمُل۔ میٖر صٲبُن ییٚلہِ أسۍ، تَتہِ گوٚو مےٚ دستخط میٖر صٲبنہِ۔ میٖر صٲب چھُنہ اَتھ یہِ ہا یہِ، تِمو کوٚر دستخط۔ اَتہِ وُچھ مےٚ، مےٚ اوس نوٚن یِوان بوزنہٕ، اَتہِ وُچھ مےٚ سُہ بَٹَنۍ۔ آ، بِلکُل، آ، اَتہِ وُچھ مےٚ قُطُب، پرٛاران چھِ قُطُب کاکَذ ہٮ۪تھ، ییٚتہِ أنٛزرٲیِتھ چھَس یِوان وَتھ۔ پھۄلان چھِ نارَس گُلزار، میٖر صٲب تُلمُل چھُ ہر دربار۔ بَٹنَے ہا رٲضۍ گوکھ چھے مَنوان، دَنساہنہِ پاک چھے وُنہِ لَس ڈُوان۔ اَتھ کھیٖرِ بھوٲنی چھِ شب روز بہار۔ یہِ چھُس بہٕ اَتہِ وَنان۔ گوٚو، ژےٚ چھُے پرٛٮ۪تھ جایہِ ووٚنمُت کینٛہہ نتہٕ کینٛہہ۔ بِلکُل، پرٛٮ۪تھ جایہِ ووتمُت، پرٛٮ۪تھ جایہِ تَتہِ ییٚتہِ بہٕ ووتُس، تَتہِ دِتُکھ مےٚ مطلب، اَتہِ پٮ۪ٹھ گٔے کٲم۔ زیادٕ پَہَن أسۍ کَران شٲعری مُتعلِقٕے کَتھ۔ تہٕ تۄہہِ کٔر ووٚنُے بہٕ ژےٚ شٲعری کِتھ کٔنۍ گٔے، شٲعری کِتھ کٔنۍ گٔے۔ ییٚلہِ بہٕ گَرٕ ووتُس، مےٚ دوٚپ گَرِکٮ۪ن، مےٚ ترٛٲیتو کُنہِ جایہِ، بہٕ مَرٕ ہا۔ کیٛازِ بہٕ اوسُس دَزان، مےٚ ٲس ریٚہہ ٲسمٕژ۔ آ، مےٚ ٲس ریٚہہ، مےٚ اوس جسم ختم گوٚمُت۔ بہٕ اوسُس ختم گوٚمُت۔ نہ کھٮ۪وان، نہ چٮ۪وان، نہ نیٚنٛدٕر، نہ کانٛہہ۔ مےٚ اوس دِوان یِمَن بٲژَن نیٚنٛدٕر کھالنہٕ کینٛہہ۔ رَژھ اوس آسان صرف یِہوٚے، وٲے وٲے یہِ کَران، خۄدایَس کرٛٮ۪کھ کرٛٮ۪کھ کَران۔ یِمَن نیوٗہَس بہٕ ہوٚتنَس، ترٛووہَس کُرسی پٮ۪ٹھ۔ ژھُٹرٲتھی وَنے، مےٚ وٕچھ کَس تام پٔژھۍ یِوان۔ شٲعری کِتھ کٔنۍ گٔے مےٚ شروٗع۔ مےٚ وٕچھ کَس تام پٔژھۍ یِوان، بہٕ گوٚوُس پنٛنہِ جایہِ سٮ۪ٹھاہ خۄش۔ مےٚ وٕچھ کَس تام آے پٔژھۍ، ییٚتہِ چھِ کَس تام نِشیٖنۍ۔ بہٕ گوٚوُس خۄش پنٛنہِ جایہِ۔ مگر یِم پٔژھۍ آے مے کُن۔ یِم پٔژھۍ ؤتھۍ مے کُن۔ 10 بجے دۄہچہِ چھےٚ۔ اچھا، دۄہچہِ 10۔ ہتا ووٚنمَے یہِ زُو، اگر بہٕ ژےٚ کَتھ وَنَے، پَنٕنۍ راز اگر بہٕ وَنَے ژےٚ، مےٚ چھُ ووٚنمُت ملکوٗتٕچ، ناسوٗتٕچ، لاہوٗتٕچ کَتھ ؤنمٕژ۔ وجوٗدٕچ، موجوٗدٕچ، شہوٗدٕچ تہٕ سجوٗدٕچ کَتھ ؤنمٕژ۔ مےٚ چھِ واریاہ کَتھ ؤنمٕژ۔ مگر اَتھ گٔژھ فُرصت آسٕنۍ۔ سُہ فُرصت چھَو نہٕ تۄہہِ، خۄدا کٔرِنو یٲری، کیٛازِ تُہۍ چھُو باقیَن جایَن تہِ پٮ۪وان واتُن۔ بہرحال، یِمو کٔر کٲم، یِمو دِتُکھ مَس پیٛالہٕ بٔرِتھ، ٲس کاب اوس پٲرِتھ، اَتھ منٛز آسہِ مَس پیٛالہٕ۔ تہٕ یُس نفر اوس یِمن منٛز اوس، سُہ اوس، بہٕ کیٛاہ وَنہٕ، تٔمۍ سُنٛد حُسُن کیٛاہ اوس، کیٛاہ اوس؟ مےٚ یُس نفر پَنُن اوس، أمۍ دیُت مےٚ مَس پیٛالہٕ، دوٚپُن، "دِ أمِس کُن، أمِس آغَس کُن۔" مےٚ تُل تہٕ دیُتمَس۔ أمۍ یُتھُے یہِ روٚٹ نا، أمۍ ڈول یہِ پردٕ۔ مےٚ ووٚن گۄڈٕنیتھٕے، "کَچھلَے تَم حُسنہٕ تلوار، بال کَرَے نہٕ وٕے۔ چھَس خریٖدار دۄن لالَن، یہِ لالٕچ اَتھ ژٕے۔" یِہوٚے مِصرا آو۔ اَتٮ۪تھ چھُ حُبی صٲب یہِ سوال وۄتھان، یُس تہِ ژٕ کانٛہہ کلامہ اوسُکھ وَنان، اوسُکھ ژٕ وَنان، پَتہٕ کِتھ کٔنۍ اوسُکھ تھاوان ژٕ یہِ سیو؟ یہِ اوسُے ژےٚ روزان أنٛدری یاد کِنہٕ لیکھان اوسُکھ؟ ووٚنمَے یہِ زُو، یِم تہِ شٲعر چھِ، مےٚ وٕچھ وٕنکیٚس تہِ أڑۍ تِم شٲعر، تِمن چھِ خۄدایَن یِژھ یٲری کٔرمٕژ، تِم چھِ گول کران یِتھ پٲٹھۍ۔ صحیح۔ تِمو چھُنہٕ پوٚرمُت آسان کِہیٖنۍ، تِم چھِ گول کران کاغذ پٮ۪ٹھ، تِمن چھُ پتہ آسان یہِ مےٚ کیٛاہ ووٚن۔ ٹھیٖک چھُنہ، ژےٚ ما اوسُے راوان کانٛہہ کلام؟ نہ، مےٚ اوس نہٕ راوان کِہیٖنۍ، مےٚ ٲس نہٕ خۄدایَن یہِ یٲری کٔرمٕژ۔ بہرحال، دوٚیِم مِصرٕ گوٚو اَتھ، ییٚمہِ ساتہٕ مےٚ چوٚو، بہٕ گوٚوُس جلٲلی اَمہِ ساتہٕ زبردست۔ مےٚ ووٚن، "بہٕ ہی تہٕ مَس وول پھوٚجِس باغس"، گۄڈٕنیُک مِصرٕ چھُ، گۄڈٕنیُک کلام چھُ یہِ وۄنۍ۔ اچھا۔ "بہٕ ہی تہٕ مَس وول پھوٚجِس باغس، چانے بہانے، چھَس شامہٕ سۄندٕر جامہٕ مٕژرِتھ تَنناوانے۔" اَتہِ وُچھ مےٚ باغ، سۄنہٕ سُنٛد باغا وُچھُم، اَتہِ وُچھُم ناگ اَتھ منٛز، بہٕ ووتُس أتھۍ ناگَس منٛز سرٛان کَرنہِ۔ اچھا۔ آ، بہٕ چھُس سرٛان کَران اَتھ ناگَس منٛز۔ یہِ چھُ اَتھ کِتابہِ پٮ۪ٹھ گۄڈٕنیتھٕے، بہٕ زَن پَرٕ ہا نہٕ اَمہِ پٮ۪ٹھ۔ بِلکُل۔ یہِ چھُ گۄڈٕنیُک کلام۔ یہِ چھُ گۄڈٕنیُک کلام۔ "بہٕ ہی تہٕ مَس وول پھوٚجِس باغس چانے بہانے، چھَس شامہٕ سۄندٕر جامہٕ مٕژرِتھ تَنناوانے۔" سُلہِ آو بوٚمبُر، ژاو باغس، ژھانٛڈان یمبر زل۔ برٕ گٔے تس پتہٕ مٕژ تہٕ مدہوش پانہٕ دیوانَے۔ قمر تہٕ کستوٗر شٲدۍ گوٚمُت، دٲچھ گامہٕ سبزارن۔ اشول چھِ مسول وِگنہِ ونوُن کران جانانَے۔ جل تٲے ہتھ دِدرے روٚف چھِ کران پراران حضرت بل۔ رحمتس اُمیدوار تتہِ چھِ عاشقن مس چاوانَے۔ ارشاد۔ بادے صبا کوترن ہُنٛد ہو ہو گژھِ بوزُن، ہار چھِ طوطس گچھِ کٔٹے للہِ للناوانَے۔ عاشق چھُ بُلبُل شالہٕ مٲرنٕے گُلنٕے دِوان وۄنۍ، بیٚیہِ سُہ ٹیکہٕ بٹن، سُے پمپوش لول بٲگرانے۔ مےٚ ییٖژ کال گوم پراران، تمہِ ییٖژ کال تمہِ یکسان یِکھنا، ترٛاوتو بہانے، کیٛاہ مےٚ خطا چھُکھ نا رُکانے۔ یہِ اوس نہٕ رُکان۔ پتہٕ آو اتھ لیکھُن۔ بہٕ اوسُس نغمے سوزِ دراز، باز فقیٖر ہوٚبیُن۔ چھُس دیوانہٕ ژےٚ پتہٕ پتے، چھُس نہٕ زانٛہہ تھکانے۔ یہِ مۄکلو مےٚ ؤنِتھ، بہٕ پیوس کُرسی پٮ۪ٹھ پتھر۔ آ، ہُہ گٔے برخاست۔ یہِ دوٚپ، مطلب، اَتہِ ٲس محفِل، یہِ گٔے برخاست۔ اچھا، یُس اَمہِ برونٛٹھ تہِ مِصرٕ ٲسِو تُہۍ وَنان، تِم ٲسۍ زٕ ترٛےٚ۔ تِم ٲسۍ اکھ اکھ زٕ زٕ یِوان، ییٚتہِ بہٕ گژھان اوسُس حظ۔ یہِ ؤنِو تۄہہِ بعد کِس صوٗرتس یہِ ووٚن مےٚ، آ۔ تَتھ مطلب، پتہٕ گوٚو سوٚدرُے نٲلۍ۔ پتہٕ گوٚو سوٚدرُے پتہ، مطلب کہِ مےٚ چھُ ووٚنمُت اَتھن، تَلہٕ یہِ کُن اکھ پِن وَنان۔ ترٛاوکھ حظ یَلہٕ؟ ییٚمہِ ساتہٕ تُہۍ اَتہِ ٲسِو۔ آ۔ چھَس بہٕ للوان لالہِ یمنہٕ می یار رُمن منٛز۔ مثلے روح چھُم ڈیوٗٹھُم بۄمن می یار رُمن منٛز، ییٚمہِ ساتہٕ دیٖدار بنیو۔ آ۔ برابر۔ کُس ہیٚکہِ چٮ۪تھ یِم ستھ سمندر معرفت بٔرِتھ لبریز، تس آسہِ دِلچی دٲر ؤژھ تہٕ آسہِ دمن منٛز۔ بُلبُل چھُ عاشق گُلِستانُک دِوان پوشن وۄنۍ چھَس، سُملوا یاسمین گُلِ صنوبر چھَس بہٕ مسول غمن منٛز۔ رنگ روٚٹ گُلابو، رنگ روٚٹ گُلابو، عام کُنُے ہیٚرِ بۄن تٔمۍ سُنٛدُے پَے۔ پھُٹُم ہا سیٖنے، رٔٹٕم خُدی، چھُس بہٕ تِمن منٛز۔ دِل چھُ یہِ کعبے وُزنووُم نفی اثباتن۔ یعنی بہٕ اوسُس کامہِ کران واریاہ۔ بِلکُل۔ بہٕ ہسا یِم کامہِ وۄنۍ منٛز پنٕنۍ آگناو۔ ذِکرِ اذکار پٲنۍ دیُتمس، سگوُم یمبر زل باغ۔ ادٕ مۄختہٕ ہارے کُل دیُتمس زُلفِ خمن منٛز۔ آبِ زمزم، آبِ حیات، سر چھُ حوضِ کوثر۔ لٲگِتھ رازٕ ہونٛز، چوم دم دم، گوم سمن منٛز۔ پتہٕ آس لیکھُن۔ لاسر ہوہس گوٚو فقیٖر کُنُے، لاسر ہوہس گوٚو فقیٖرس کُنُے دۄن سۭتۍ میوٚل۔ یہِ وِجہِ پیوٚر حبی گوٚو فنا، چھِ سۄرگٕچ مٲنٛز نمن منٛز۔ اچھا، تُہۍ حبی صٲب، تُہۍ چھِو بظاہر حج کرنہِ گٔمٕتۍ حظ؟ بِلکُل حظ کوٚرمُت حج، آ۔ تَتہِ چھُنہ ووٚنمُت مےٚ تَتھ سُہ، تَمہِ ساتہٕ چھُ مےٚ تَتہِ ووٚتھمُت، بہٕ اوسُس تَتہِ ہیٚرِ۔ مےٚ ووٚن واریاہ تَتہِ تہِ ووٚن مےٚ واریاہ، مگر مےٚ اوس موبایل سۭتۍ، بہٕ اوسُس تھاوان تہِ بنٛد کٔرِتھ۔ مگر ییٚلہِ مےٚ گرٕ اوس مےٚ واپس نیرُن، اہن حظ۔ مےٚ دوٚپ، بہٕ گژھٕ ہا نہٕ گرٕ کِہیٖنۍ۔ تُہٕنٛزِ دی تُہۍ چھِو مےٚ اولاد، خۄدا کٔرنو عمرِ برکت۔ اہن حظ۔ بیٚیہِ کٔرنو ہر مقصدس منٛز کامیاب کٔرنو اللہ تعالیٰ۔ چوٗنٛکہِ یُس تۄہہِ یہِ کلام چھُ، اَتھ چھُ تۄہہِ لیوٚکھمُت ناو، یُس اَتھ کِتابہِ لولہٕ مشعل۔ لولہٕ مشعل۔ آ، شاباش۔ کہِ اَتھ کیٛازِ پیوٚو یِتھ پٲٹھۍ؟ اَتھ کیٛازِ پیوٚو یہِ لولہٕ مشعل یاد؟ اَتہِ ترٛووُس۔ ترٛوو حظ یہِ۔ ییٚمہِ ساتہٕ مےٚ واپس اوس یُن، مےٚ دوٚپ، بہٕ گژھٕ نہٕ گرٕ کینٛہہ، کیٛازِ تَتہِ اوس سٮ۪ٹھاہ لُطُف۔ بہٕ اوسُس نیران سُلہِ، بہٕ اوسُس کعبسٕے منٛز آسان راتَس۔ بہٕ اوسُس کالہٕ کھٮ۪وان بَتہٕ، کھۄفتَن پٔرِتھ گٔیاس یورٕ، پَتہٕ اوس بَتہٕ پھٔلۍ زٕ ژور کھٮ۪وان، یہِ اوس کعبَس منٛز۔ بہٕ اوسُس نہٕ ڈیرَس پٮ۪ٹھ نیٚنٛدٕر ویٚنٛدٕر کَران کینٛہہ۔ بہٕ اوسُس صرف کعبَس منٛز آسان، بَس کَران اللہ تعالیٰ زارٕ پار مُلکہِ جہان کہِ خٲطرٕ۔ اَوٕ۔ تہٕ ییٚمہِ دۄہ بہٕ گَرٕ اوس نیرُن، اَکھ دۄہ برونٛٹھ، مےٚ دوٚپ، یہِ ہا یہِ، بہٕ گژھٕ ہا نہٕ گَرٕ کینٛہہ، بہٕ گوٚژھ ییٚتی مَرُن، بہٕ چھُس خۄدایَس منٛگان، مےٚ دِ موت۔ بہٕ نہ سا گژھٕ نہٕ گَرٕ کینٛہہ۔ بہرحال، اللہ تعالیٰ سٕنٛز مرضی چھِ، تی چھُ بَنان۔ اَتہِ وُچھ مےٚ اَکھ حِسابا اَکھ، بۄنہٕ کَنہِ مےٚ وُچھ سٲلِم عالم نَژان، کیٛازِ دُنیا چھُ نَژٲنی۔ بِلکُل۔ اَتہِ وُچھ مےٚ ہلم دٲرِتھ چھی ژےٚ عالم چانہِ برتل۔ ییٚلہِ وُچھ نا سارنٕے وَنُن، بِلکُل۔ اَتہِ ٲسۍ حٲج تہِ کٲفی، بِلکُل۔ عمرہ کَرَن تہِ وٲلۍ ٲسۍ کۭتیٛاہ، باقٕے تہِ چھَنہٕ تَتہِ۔ قلم تُل یا رسول کر مُشکِلن حل۔ حل۔ آو۔ شفیع المذنبین چھُکھ ژٕے افضل۔ قلم تُل یا رسول کر مُشکِلن حل۔ تُہی وحید رسولن رسول خدا، وصوٗلس تۄہہِ اصوٗلُک چھُکھ مۄختارِ مولا۔ اَوا۔ حصوٗلس چھُکھ طوٗلس ممتاز ازل۔ یِم چھِ تِم لفظ یِم زَن سٮ۪ٹھاہ گوٚبۍ چھِ۔ بِلکُل، بِلکُل۔ یِمن زَن معنی کَڑُن چھُ واریاہ، یِم تِم آسَن، یِم یِمن معنی کَڑن۔ مطلب، کۭتیٛاہ چھِ میٛانہِ کھۄتہٕ چھِ خۄدایَن کٔرۍمٕتۍ تِم اَصٕل نفر، یِم زَن معنی چھِ کَڑان یِمن۔ طوٗل کیٛاہ گوٚو، وصوٗل کیٛاہ گوٚو، اصوٗل کیٛاہ گوٚو، تِم چھِ کَڑان اَتھ معنی۔ اچھا۔ قلم تُل یا رسول۔ کر مُشکِلن حل۔ آ۔ تَتہِ ووٚن مےٚ، وصوٗلو تہٕ اصوٗلُک چھُکھ مۄختار وجہ۔ تُہی کعبٕکۍ اِمام چھِو، کعبے نٔمِتھ چھی۔ سَنُن گژھِ تی وٕچھتھٕے، سی چھے فدٲیی۔ یعنی سٲری کران بس میانہِ رسوٗلِ خۄدایا، میانہِ رسوٗلِ خۄدایا۔ پھُجِکھ زٮ۪و تال پٔرۍ پٔرۍ چٲنی مثل۔ کمن؟ مولوین۔ آ، بِلکُل۔ کِنہٕ تٔمۍ سٕنٛدِ بغٲر چھُ کانٛہہ کُنہِ جایہِ کانٛہہ کتھا؟ صرف نبی سُنٛد صلی اللہ علیہ وسلم، أمۍ سٕنٛز صرف ذِکر۔ پھُجِکھ زٮ۪و تال پھُج پھُج چٲنی مثال، قلم تُل یا رسول کر مُشکِلن حل۔ ژےٚ بووُتھ علمِ رُمبُل تہٕ علمِ لُدنی۔ یِم چھِ کتھ۔ ژےٚ بووُتھ علمِ رُمبُل تہٕ علمِ لُدنی، تَمے منٛز درٛاو شاستر تہٕ علمِ نجومی۔ آہا۔ بیٚیہِ علمِ غٲب چھِ وٲصلن وصل۔ یِم وٲصِل چھِ، تِمن چھُ تاجس لیکھِتھ تہِ، تِمن چھُ وصل یہِ آمُت عطا کرنہٕ رۄبہٕ سٕنٛدِ طرفہٕ۔ آو۔ قلم تُل یا رسول کرمس۔ سنیومُت جبریٖل اتھ شس جہاتس۔ وٕچھِتھ ہیٚرِ بۄن کُنُے شاہ چھُ بِہِتھ تختس۔ یعنی حضرت جبریٖل علیہ السلام، ییٚمہِ ساتہٕ تِم ہیٚرِ ٲسۍ وحی اَنان، تۄہہِ چھُو پتہ، تہٕ تَتہِ اوس یِہوے وَنان، أمِس گوٚو اَکہِ دۄہ پننہِ جایہِ، ہے، بہٕ وٕچھا یہِ کُس چھُ وَنان۔ یُتھُے أمِس نِش ووت جناب نبی نازنین صلی اللہ علیہ وسلم، تہٕ کھوٚت بیٚیہِ واپس، اَتہِ اوسُے یِہوے وَنان۔ تَوَے ووٚنمَس مےٚ، اَتٮ۪تھ چھُ تَوَے آے اَتنَس، سنیومُت جبریٖل اَتھ شجاعتس، وٕچھُن ہیٚرِ بۄن کُنُے شاہ بِہِتھ تختس، ژھٕنُس اَتہِ اور۔ دوٚپُن، تُہنٛزٕے چھُ فضل، تُہُنٛدُے چھُ فضل، قلم تُل یا رسول کر مُشکِل۔ آ۔ کران آوٕ زٲری ژےٚ کُن گٔنٛڈِتھ گُلۍ۔ آ، یَتھ اوس مےٚ اکھ نفرا اکھ، تٔمِس چھُ ناو محمد رمضان ناو، سُہ اوس سُملُک۔ یہِ اوس مےٚ دۄہے کران فون۔ أمۍ کوٚر مےٚ فون، مےٚ وٕچھ أمۍ سُنٛد ناو کھوٚت مےٚ اَتھ فونَس، مےٚ دوٚپمَس، بہٕ چھُس آوُر، دوٚپُن، مےٚ چھُ پتہ ژٕ چھُکھ آوُر، مگر میون تہِ وَنَس کینٛہہ۔ غۄلاما چھُم یہِ اولاد رمضان سُمبٕلۍ، کران چھِ آوٕ زٲری ژےٚ گٔنٛڈِتھ گُل۔ بیٚیہِ اولاد چھِم دیٖد درمن مےٚ بالکل، قلم تُل یا رسول۔ مےٚ دوٚپ، نوٚمَن گژھن پتہٕ حد گٔے، یِمن تہِ آو۔ پتہٕ آو یِتھ کٔنۍ کیٛاہ گوٚو۔ خۄدا زٲنِتھ، کران دۄہ راتھ طواف چھِ یہِ حُبی، کران دۄہ راتھ طواف چھِ یہِ حُبی، خۄدا زٲنِتھ واللہ چھُکھ ژٕ میون نبی۔ آ۔ دزان چھم تا ابد سیٖنس یہِ مشعل، قلم تُل یا رسول کر مُشکِل۔ وجہ زِ اتھ تھوٚوُ تۄہہِ ناو یہِ مشعل۔ مشعل۔ اتھ کوٚر نبیو مشعل۔ مےٚ اوس تمہِ ساتہٕ چھُ راز اکھ۔ مُفتی صٲب، بہٕ کرو تۄہہِ یہِ ٲخرس پٮ۪ٹھ یہِ سوال زِ تُہۍ چھِو واریاہن أمِس ما گژھِ مایِک آسُن؟ رہبرن نِش، نہ، یہِ چھُ چلان۔ تُہۍ چھِو واریاہن رہبرن نِش پانہٕ تربیت حٲصِل کٔرمٕژ۔ یہِ چھُ ضروٗری تہِ رہبرن سۭتۍ چھِ بہٕ حظ وَنہٕ اکھ کتھ زِ اکھ سیکنڈ۔ تہٕ تُہۍ چھِوا تۄہہِ نِش یِوان کانٛہہ مےٚ چھِ ساسن منٛز، نفر، مےٚ چھِ ساسن منٛز طٲلب۔ منٛز اَسہِ طٲلب چھِ وَنان۔ بِلکُل آ، مگر یَتھ منٛز وٕچھ مےٚ عام حظ، وٕچھ حظ، طٲلب چھِ تَس وَنان یُس طلب گار آسہِ۔ أسۍ بوزہو کانٛہہ کَتھ، مطلب، ژٕ چھُکھ مےٚ سوال کَران، شُکُر خۄداوندِ کہِ یا ژےٚ چھُنے خۄدایَن دیُتمُت یہِ، اَدٕ چھُکھ ژٕ کَران کَتھ۔ أڑۍ چھِ یِوان، بیٚیہِ گوٚو مُریٖد۔ مُریٖدَس چھُ آسان کٲشِر پٲٹھۍ یہِ پَنُن حاجت آسان پیٖرَس نِش۔ گوٚو، مگر یِم طٲلب چھِ، تِم چھِ طلب، تِمن چھِ طلب۔ أسۍ واتہو کُنہِ جایہِ أمۍ سٕنٛدِ کَتھِ سۭتۍ، أسۍ وۄتھو وحدت قۄدرت۔ أسۍ سَنہٕ ہا تَلہٕ سۄ قۄدرت سٕنٛز وحدت کیٛاہ چھِ۔ اہن حظ۔ آو۔ کیٛازِ مےٚ چھُ واریاہ، یَتہِ بہٕ ووتُس، مےٚ چھُ واریاہ ووٚنمُت، واریاہ لیوٗکھمُت، وٕچھمُت تہِ واریاہ، کٲفی واریاہ، کٲفی واریاہ وٕچھمُت قۄدرت سٕنٛز بارگٲہی۔ آ۔ اچھا، کیٛاہ حظ رِشتہٕ آسان أمِس رہبرس تہٕ طٲلبس حظ؟ وۄنۍ ووٚن مےٚ زُو بونٕے اکھ کتھ، یہِ رہبر ییٚلہِ یژھِ انسانس، أمِس طٲلبس، اہن حظ، پایہِ تکمیٖل واتنایس۔ مگر سُہ گژھِ پانہٕ تہِ آسُن۔ سُہ گژھِ گۄڈٕ پیٖر تہِ پانہٕ تہِ آسُن تہٕ طٲلب تہِ گژھِ آسُن۔ طلبگار۔ مطلب یُس زن طٲلب تہِ گژھِ آسُن ژھانٛڈن وول۔ بِلکُل آ۔ رہبر تہِ گژھِ آسُن۔ مطلب مےٚ ووٚن للوان چھَس بہٕ لالہِ یمن، مےٚ یار یِمن منٛز۔ سُہ کٔمۍ ووٚن مےٚ، سُہ کٔمۍ دیُت مےٚ؟ کُس ہیٚکہِ چٮ۪تھ یِم ستھ سمندر معرفت بٔرِتھ لبریز؟ یِم ستھ سمندر علمٕکۍ یِم چھِ، تِم چھِ معرفتٕے یوتن۔ کُس ہیٚکہِ چٮ۪تھ یِم ستھ سمندر معرفت بٔرِتھ لبریز؟ تس آسہِ دِلچی دٲر وۄژھ، کیٛازِ؟ تٔمِس یی اورٕ علم، سُہ آسہِ تٔمِس یتھ منٛز، آسہِ دمن منٛز۔ بِلکُل۔ سارمن منٛز، مطلب، 1,24,000 چھِ۔ کیٛازِ مےٚ ووٚن مےٚ ژےٚ اوترٕ تہِ اکھ مِصرا اکھ، سُہ یہِ ہا یہِ، کیٛاہ تام، یہِ پیٚیہِ نہٕ یاد وۄنۍ کِہیٖنۍ۔ خٲر وۄنۍ گوٚو سٮ۪ٹھاہ، یہِ وۄنۍ کرو بنٛد، بس یہِ گوٚو کٲفی۔ مُفتی صٲب، تُہُنٛد کرو سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ الحمدللہ۔ تۄہہِ دیُتوٕ پنُن وقت تہٕ اَسہِ سۭتۍ کوٚروٕ یہِ مُلاقات۔ تہٕ اَتھ منٛز چھِ زیادٕ بہتری تُہٕنٛزٕے زِ تُہٕنٛز زان واتہِ دوٗر دراز علاقن تام۔ تہٕ ناظریٖن حضرات، حُبی ابی وِجپاری سُنٛد پروگرام وٕچھِتھ آسہِ تۄہہِ فِکرِ توٚرمُت زِ یہِ کَمہِ نوعیتُک شٲعر چھِ۔ تُہٕنٛز کیٛاہ راے آسہِ أمِس مُتعلِق تہٕ أسۍ روزو اِنتظارَس۔ تہٕ فی الحال ٲسِن وٕنکیٚنَس اِجازت۔ خدا حافظ۔ السلام علیکم۔